ادباً گزارش کرتی ہوں غلام نبی حلیم صاحب کو کہ وہ آئیں اور اپنا کلام پیش کریں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محفل ہٕنٛز نزاکت مدِ نظر تھٲوِتھ ییٚمہِ کامیٲبی سان مُشٲعرٕ بوٗز تہٕ ساروی کھۄتہٕ چھِ سٲری بوزن وٲلۍ، پرن والٮ۪ن چھُ سہل، بوزن والٮ۪ن چھُ کمال۔ کُمار صٲبس تہِ تہٕ تۄہہِ سارنٕے تہِ گۄڈٕ زٕ شعر۔ ییٚمہِ چانہِ بٔستی ہٕنٛدۍ متیو باسان آثارٕے بدل۔ ییٚمہِ چانہِ بٔستی ہٕنٛدۍ متیو باسان آثارٕے بدل۔ ییٚتہِ لُکھ بدل، ییٚتہِ دِل بدل، دِلبر تہٕ دِلدارٕے بدل۔ ییٚمہِ چانہِ بٔستی ہٕنٛدۍ متیو باسان آثارٕے بدل۔ ییٚتہِ لُکھ بدل، ییٚتہِ دِل بدل، دِلبر تہٕ دِلدارٕے بدل۔ اَسہِ تہِ أنٛدۍ أنٛدۍ یارِ کُلۍ، دِودٲرۍ کایِر یا بُدٕلۍ۔ اَسہِ تہِ أنٛدۍ أنٛدۍ یارِ کُلۍ، دِودٲرۍ کایِر یا بُدٕلۍ۔ بونہِ پھرٛٮ۪س برٛونٛجہِ تِمے پوٚز بونہِ شہجارٕے بدل۔ تہٕ یہِ شعر بطورِ خاص، پٲتھرن عنوان تِمے، مقصد تِمے، مطلب تِمے۔ پٲتھرن عنوان تِمے، مقصد تِمے، مطلب تِمے۔ ماگنس دستارسٕے مسخر تہٕ کردارٕے بدل۔ ماگنس دستارسٕے مسخر تہٕ کردارٕے بدل۔ بیٚیہِ اَکہِ غزلہِ ہٕنٛدۍ ترٛےٚ شعر، مطلع چھُ، مرُن چھُم کٔژِ پھِرِ موٗدُس مران چھُس۔ مرُن چھُم کٔژِ پھِرِ موٗدُس مران چھُس۔ فقط چھم آش اکھ ییٚمہِ کِنۍ زُوان چھُس۔ فقط چھم آش اکھ ییٚمہِ کِنۍ زُوان چھُس۔ بہٕ ما زانٛہہ کٲنٛسہِ ہُنٛد آویز روٗدُس۔ ستیش جی، بہٕ ما زانٛہہ کٲنٛسہِ ہُنٛد آویز روٗدُس۔ دِوان چھُس رتھ پنُن کتھ مٔلۍ ہٮ۪وان چھُس۔ بہٕ ما زانٛہہ کٲنٛسہِ ہُنٛد آویز روٗدُس۔ دِوان چھُس رتھ پنُن کتھ مٔلۍ ہٮ۪وان چھُس۔ قلندر طبیعتُک مستانہٕ آدم۔ پرویز صٲب، قلندر طبیعتُک مستانہٕ آدم، اسان ظٲہِر مگر بٲطِن ودان چھُس۔ قلندر طبیعتُک مستانہٕ آدم، اسان ظٲہِر مگر بٲطِن ودان چھُس۔ تہٕ وۄنۍ اکھ نظم، ییٚمیُک عنوان چھُ، مۄختصر نظم چھِ، ییٚمیُک چھُ عنوان حظ پرٛزنتھ۔ بہٕ اوسُس کیٛاہ تہٕ کیُتھ اوسُس۔ بہٕ اوسُس کیٛاہ تہٕ کیُتھ اوسُس۔ برابر ہُو بہُو دریا، مکمل ثابت و سٲلِم، بہٕ یُتھ اوسُس تہٕ تیُتھ اوسُس۔ بہٕ اوسُس کیٛاہ تہٕ کیُتھ اوسُس۔ برابر ہُو بہُو دریا، مکمل ثابت و سٲلِم، بہٕ یُتھ اوسُس تہٕ تیُتھ اوسُس۔ فقط اکھ آرزوٗ اوسُم، زُوان تَمہِ آشہِ بٕے اوسُس۔ فقط اکھ آرزوٗ اوسُم، زُوان تَمہِ آشہِ بٕے اوسُس۔ اُمنگ ہٮ۪تھ برٛونٛہہ کُنُے دوران، اکُے اوسُم مُدام مقصد، پکُن بس برٛونٛہہ کُنُے دورُن، مےٚ پننی رٲچھ در ٲسِم۔ اکُے اوسُم مُدام مقصد، پکُن بس برٛونٛہہ کُنُے دورُن، مےٚ پننی رٲچھ در ٲسِم۔ سدا سوٚتھۍ میون دۄنوَے بس، نہایت چاک و چوبند تِم، بہٕ اوسُس سارنٕے وٕنہِ ویوٚد۔ بہٕ اوسُس سارنٕے وٕنہِ ویوٚد، مےٚ رٔٹمٕژ رٕژ رٔوِش ٲسٕم، پکان ۂلۍ ۂلۍ سُبک رفتار، پنٕنۍ شوزٕ بد سٮ۪ٹھاہ ٲسٕم، مہربان پانہٕ دَے اوسُم۔ پکان ۂلۍ ۂلۍ سُبک رفتار، پنٕنۍ شوزٕ بد سٮ۪ٹھاہ ٲسٕم، مہربان پانہٕ دَے اوسُم، تگان ٲسٕم پنٕنۍ وتھ پانہٕ پرٛزناوٕنۍ۔ تگان ٲسٕم پنٕنۍ وتھ پانہٕ پرٛزناوٕنۍ، بہٕ وتہٕ ہاوُکھ ہتن ساسن لچھن اوسُس، لبر پاتھٕلۍ سرٛنٮ۪ر وۄگنیار، لبر پاتھٕلۍ سرٛنٮ۪ر وۄگنیار، وٕچھان وتہٕ میانہِ ہردم ٲسۍ، بہٕ اوسُس برٛونٛہہ کُنُے دوران، پنٕنۍ کِنۍ پوٗرٕ پوٗرٕ سٲلِم، بہٕ اوسُس راتھ تامتھ ہو۔ بہٕ اوسُس برٛونٛہہ کُنُے دوران، پنٕنۍ کِنۍ پوٗرٕ پوٗرٕ سٲلِم، بہٕ راتھ تامتھ ہو۔ بنو روٗدُس، ونو روٗدُس۔ بنو روٗدُس، ونو روٗدُس، بنو روٗدُس تہِ ہرگز وۄنۍ۔ بہٕ مقصد پننہِ نِش دوٗریاس تہٕ مطلب مُدعا بدلیو۔ مےٚ رٲوٕم سۄے رٔوِش پزرٕچ، حقٕچ رٕژرٕچ تہٕ وتھ سیٚزرٕچ۔ بہٕ رووُس راونس اندر تہٕ اتھٕ گٲمۍ میٖلہِ مٕتۍ تِم ور۔ بنو روٗدُس، ونو روٗدُس، بنو روٗدُس تہِ ہرگز وۄنۍ۔ بہٕ مقصد پننہِ نِش دوٗریاس تہٕ مطلب مُدعا بدلیو۔ مےٚ رٲوٕم سۄے رٔوِش پزرٕچ، حقٕچ رٕژرٕچ تہٕ وتھ سیٚزرٕچ۔ بہٕ رووُس راونس اندر تہٕ اتھٕ گٲمۍ میٖلہِ مٕتۍ تِم ور۔ کُنٮ۪ر رووُم مےٚ یکساں رو۔ کُنٮ۪ر رووُم مےٚ یکساں رو، مےٚ سۄے شٔز بۄر سُہ رفتار رو۔ سنان چھُس بس أکِس نۄقطس۔ سنان چھُس بس أکِس نۄقطس، بہٕ کیٛاہ اوسُس تہٕ وۄنۍ کیٛاہ گوم۔ سۄ وحدت کثرتن کترٲو۔ سۄ وحدت کثرتن کترٲو، سۄ عظمت ہاوسو نوٚو۔ روٲنی میانہِ لٔجمٕژ ہام، کۄلن منٛز منقسم کوٚرہس، زِندَے زن قبرِ منٛز بوٚرہس۔ سۄ عظمت ہاوسن نوٚو، روٲنی میانہِ لٔجمٕژ ہام، کۄلن منٛز منقسم کوٚرہس، زِندَے زن قبرِ منٛز بوٚرہس۔ وۄنۍ قطرن منٛز بہٕ قطرہ اکھ۔ وۄنۍ قطرن منٛز بہٕ قطرہ اکھ، نہ چھم پرتیت نہ چھم وُقعت، ٹھکانس واتنَے مۄکلیوس۔ ٹھکانس واتنَے مۄکلیوس، سنان چھُس راتھ دۄہ بس أتھۍ، بہٕ کیٛاہ اوسُس تہٕ کیٛاہ روٗدُس، بہٕ کیٛاہ اوسُس تہٕ کیٛاہ روٗدُس۔ السلام علیکم۔ بہت خوب۔ بہٕ کیٛاہ اوسُس، کیٛاہ روٗدُس۔ روم کے۔